دایو ووٚن، دوٚپُکھ، "ژٕ دِ چاے۔" مےٚ حظ ٲسۍ 600 رۄپیہِ اَمہِ وِزِ۔ مےٚ تُلۍ 500، دِتِم دایہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ کٔشیٖرِ گوٚو تہٕ گوٚو کیٛاہ دوستو؟ ٲخٕر یتھ کیٛاہ چھِ دۄہے دۄہے یِم حادثہٕ یِوان پیش دوستو؟ تۄہہِ آسیو دوستو پتہ، اکھ زٕ دۄہ برونٛٹھ گٔیے اکھ حادثہٕ ایل ڈی منٛز دوستو، یتھ منٛز أکۍ شخصن اوس أکِس ڈاکٹر باے یِتھ کٔنۍ چیک اپ کران تٔمۍ سُنٛد ماجہِ ہُنٛد دوستو، تٔمۍ اوس تٔمِس گوٚمُت اِنکار ڈایریکٹ دوستو، یُس لایِو اوس فیس پٮ۪ٹھ گوٚمُت وایرل دوستو۔ دوستو، مےٚ چھُ اُمید یُتھ تۄہہِ ویٖڈیو کلِپ وٕچھِو دوستو، تۄہہِ وٕچھِو کِنۍ پانہٕ دوستو، تۄہہِ گژھِو نہٕ مطلب ویٖڈیو کلِپ وٕچھُن برداش بِلکُل دوستو، کیٛازِکہِ اَتھ منٛز چھُ یوٗتاہ درد دوستو۔ تۄہہِ تہِ کٔر ویٖڈیو کلِپ پلے دوستو، تۄہہِ تَرِ اَمہِ ویٖڈیو کلِپ منٛز سورُے کینٛہہ سَمجھ دوستو، أمِس سۭتۍ کیٛاہ، اَتہِ کیٛاہ پیش آمُت اَڑِ دوستو، بیٛاکھ حادثہٕ کیٛاہ چھُ گوٚمُت دوستو، اَمہِ سۭتۍ دِل چھُ اِنسانَس کھوژان دوستو، اَمہِ سۭتۍ دِل چھُ اِنسانَس پھٹان دوستو۔ تۄہہِ تہِ کٔر video clip play, video clip play کَرُن چھُ اَکھ لۄکٕٹ رِکویسٹ کَرُن دوستو، تۄہہِ چھُ وٕچھان سٲنۍ ویٖڈیو کنٹِنیوٗ فُل، تۄہہِ چھُ گژھان پَتہٕ سبسکرایب کَرُن مٔشتٕے، اس لیے دَباو گۄڈٕ سبسکرایب بٹن، بیٚیہِ دَبٲیِو بیل آیکن دوستو۔ چلو تۄہہِ تہِ کَرو گۄڈٕ ویٖڈیو کلِپ پلے، اَمہِ پَتہٕ کَرو مُجہِ زبان منٛز کَتھ أسۍ۔ وَن حظ، کَتہِ پٮ۪ٹھ آیہِ چھُو تُہۍ آمٕتۍ اور، کیٛاہ مسلہٕ؟ کیٛاہ چھُ؟ مےٚ حظ ٲس زنان ڈل کالنی منٛز، تٔمِس حظ اوس علاج چلان ییٚتیُک جے وی سی ہُنٛد۔ 8 رٮ۪تھ 3 دۄہ حظ کٔرٕکھ تٔمِس سٔرجری 1:30 بجے آو ترٛیٚیِمہِ، 3 نومبر حظ۔ تہٕ مےٚ حظ دوٚپ ڈاکٹرن، تٔمِس کٔرٕکھ سٔرجری حظ وۄنۍ۔ مےٚ حظ زاو نیٚچوٗ۔ نٮ۪بر حظ، نٮ۪برٕ چھُس بہٕ گیٹَس پٮ۪ٹھ پیٛاران کُنہِ جایہِ زٔنِس۔ اورٕ حظ درٛاو ڈاکٹر سبٕز وردی لٲگِتھ، دوٚپُن، "ژےٚ حظ زاے نیٚچوٗ۔" مےٚ دوٚپ، "ژٕ وَن حظ مےٚ، مےٚ چھا خانٛدارِنۍ ٹھیٖک؟" دوٚپُن، "سۄ چھےٚ تھوڑا وٕنہِ پَتھٕے۔ ژٕ کھَس نیٚچوِس نِش، ژٕ وٕچھ سُہ چھُے ٹھیٖک۔" بہٕ حظ کھوٚتُس تور۔ دایو ووٚن، دوٚپُکھ، "ژٕ دِ چاے۔" مےٚ حظ ٲسۍ 600 رۄپیہِ اَمہِ وِزِ۔ مےٚ تُلۍ 500، دِتِم دایَن دۄن۔ دوٚپمَس، "مےٚ چھِ حظ نیٚچوٗ ٹھیٖک؟" دوٚپُکھ، "نیٚچوٗ چھُے ٹھیٖک۔ ژٕ وٕچھ، ژٕ کَر فِلحال زَنان وۄنۍ ٹھیٖک، ژٕ وٕچھ زَنان چھے ٹھیٖک۔" بہٕ حظ ووٚتھُس واپَس۔ مےٚ حظ کھٲلۍ ہٲرَن تٔمِس پَلو تہِ۔ اَتہِ حظ ہیٚتِن زَنہِ کَس تام 500 رۄپیہِ وۄزُم تہِ۔ تٔمِس حظ دِتِم پَتہٕ۔ مےٚ دوٚپُس، "نیٚچوِس کھٲلۍتا پَلو؟" دوٚپُن، "ژےٚ حظ چھُے وَنان نیٚچوٗ۔" ہیوٚر حظ ووٚتھ، سُہ حظ ووٚتھ بۄن، سُہ درٛاو پَتہٕ نٮ۪بَر۔ تٔمۍ أنۍ پَتہٕ پَلو وَلو أمِس، أمِس حظ دِتۍ اَتہِ زَنہِ تہِ 500 رۄپیہِ۔ تٔمِس حظ دِتۍ اَتہِ زَنہِ کٔمۍ تام 500۔ دوٚپنَس، دوٚپُن، "منظوٗرو، ژےٚ حظ زاے نیٚچوٗ، سۄ چھے ٹھیٖک، رُکہٕ چھےٚ ٹھیٖک۔" مےٚ دوٚپُس، "رُکہٕ تہِ گژھِ ٹھیٖک، ییٚلہِ نہٕ گژھِ بہٕ ہٮ۪کَن باقہٕ وٲلۍ، بہٕ ہٮ۪کَن باقہٕ وٲلۍ۔" مےٚ حظ دِتُکھ 12 بجے راتھ راتھ کوٗر پھٔمٕژ، ییٚلہِ گَرٕ ووت سۭتۍ کٔرٕن دَپان ییٚلہِ سرٛان وول اوٚنُم۔ کِہیٖنۍ حظ، مےٚ حظ دِتُکھ بیڈ شیٖٹ اوس سُہ أنٛدرے ؤلِتھ، گنٛڈ کٔرِتھ۔ 13 دۄہَن چھُکھ نہٕ مےٚ اَندَر دیُتمُت اَژنہٕ۔ نہ حظ، مےٚ چھُ نٔیمہِ رٲژ تٔمِس دۄد دیُتمُت۔ نیٚبرٕ بَنومُت دۄد، نیٚبرٕ بَنومُت دۄد نیٚبرٕ۔ اَندَر نہ حظ دیُتہم نہٕ اَژنہٕ کِہیٖنۍ، اَندَر نہ حظ دیُتہم نہٕ اَژنہٕ کِہیٖنۍ۔ نیُک دیُتہم نہٕ وٕچھنہٕ کِہیٖنۍ، نیُک دیُتہم نہٕ وٕچھنہٕ کِہیٖنۍ۔ پَتہٕ کیٛاہ وَنان وٕنیُک تامَتھ، کیٛاہ چھِو تُہۍ وَنان؟ ڈاکٹر صٲبو ووٚن مےٚ سٹارٹ سٔرجری کرنَسٕے سۭتۍ درٛاو سُہ نٮ۪بر سبٕز وردی لٲگِتھ۔ أکۍ حظ یِژھٕے گرٛیٖن وردی لٲگِتھ فُل، شیٖشہٕ لٲگِتھ ڈاکٹر ناصر۔ دوٚپُن، "ژےٚ حظ زاے نیٚچوٗ، ژٕ وٕچھُن حظ نیٚچوٗ چھُے ٹھیٖک۔" مےٚ دوٚپُس، "نیٚچوٗ حظ چھُ، نیٚچوٗ حظ وٕچھم بہٕ۔" نہ حظ ٹوٹل، بہٕ حظ اوسُس سوٚمُت کہِ مےٚ چھا۔ دوٚپُن حظ تَمے وِزِ، "ژےٚ زاے نیٚچوٗ"، دایو دایو تہِ ووٚن۔ وٕچھان کیٛازِ نہٕ؟ مےٚ نہ حظ ٲسۍ نہٕ اَندَر دِوان سَتَس منٛز اَژنہٕ کِہیٖنۍ۔ بہٕ حظ اوسُس خوشی زٔنِس ییٚتہِ، مےٚ حظ چھُ ژور۔ یِمَن دۄہَن اوسُکھا ژٕ ییٚتۍ؟ تہٕ برابر 15 دۄہَن ییٚتہِ، 15 دۄہَن۔ تٔمِس حظ چھِ بٔڑ سٔرجری، سۄ تہِ ٲسٕم پَتہٕ پَتہٕ پَکان۔ تٔمِس وَنیٚم راتھ شَمپوٗ چھُے ضوٚرَتھ وۄنۍ۔ کیٛاہ دٔلیٖل گٔے وۄنۍ؟ نہ ما ووٚن مےٚ راتھ، دوٚپُکھ زَنانہِ ہُنٛد شَمپوٗ چھُ وۄنۍ ضوٚرَتھ، زَنانہِ ہُنٛد، زَنان والُن، تٔمۍ نہ حظ مون نہٕ وَسُن کِہیٖنۍ۔ 12 بجے راتھ دِژٕن کوٗر مٔمٕژ۔ بیڈ شیٖٹَس أنٛدرے ؤلِتھ۔ مےٚ ٲس کمل تہِ سۭتۍ، مےٚ اوس، مےٚ دیُتُن اَتھَس کٮ۪تھ۔ بہٕ کوٚڑُس یَپٲرۍ پٔتۍ کِنۍ۔ اَسہِ لٔڑکہٕ اوس، راتھ کِتھ کٔنۍ اوس؟ اگر سر سُہ راتھ 12 دۄہَن اَسہِ تِم ڈایپَر ٲسۍ لاگان یا کانٛہہ ٹرٛیٖٹمٮ۪نٛٹ اوس گژھان، 12 دۄہَن اوس سُہ لٔڑکہٕ۔ تہٕ راتھ کِتھ کٔنۍ دِژ یِمو کوٗر؟ یُس یِمو ڈِسچارٕج أمۍ سٕنٛز دِژمٕژ چھےٚ، یہِ چھِ ڈیتھ ڈِسچارٕج۔ اَتھ پٮ۪ٹھ کِتھ کٔنۍ چھِ سر میل لیکھِتھ؟ اگر یہِ کوٗر یِمو دِژ، یِمو وُچھ نہٕ حظ یہِ 12 دۄہَن، یِمن 12 دۄہَن أمِس دوا ٲسۍ اَتہِ دِوان، یِمو وُچھ نہٕ حظ یہِ 12 دۄہَن یہِ چھےٚ کوٗر۔ راتھ کِتھ کٔنۍ حظ دِژ یِمو ڈِسچارجَس پٮ۪ٹھ لیکھِتھ یہِ چھِ لٔڑکہٕ؟ یِمو کِتھ کٔنۍ حظ دِژ بیٚکہِ سٕنٛز کوٗر اَسہِ مٔمٕژ؟ سۄ یِمن سۭتۍ حظ کٔر کَتھ، اَڑیو ووٚن کاکدَن پٮ۪ٹھ چھُ یہِ، اَڑیو ووٚن ہیٚرِ چھِ، کیٛاہ چھِ وَنان، کوٗر، أڑۍ چھِ وَنان لٔڑکہٕ چھِ، أڑۍ چھِ وَنان، بیڈ ہمساے حظ چھِ، أسۍ حظ ٲسِو تۄہہِ کَتھ کَران، بیڈ ہمساے کوٗر اَکھ آے، ووٚنُکھ نہ تۄہہِ اوسوٕ لٔڑکہٕ۔ یہِ اَسہِ گوٚژھ نہٕ حظ اِنصاف، یہِ کُس حظ لوٗٹھ چھِ یِمَن ہسپتالَن منٛز گژھان؟ اَڑٮ۪ن ہٕنٛدۍ مٔمٕتۍ بَچہِ چھِ کٕنان، زِندَن ہٕنٛدۍ تہِ چھِ کٕنان۔ وۄنۍ آسہِ نہٕ حظ ہُہ تہِ آسہِ کٲنٛسہِ سۄ کوٗر، یۄس یِمو کٲنٛسہِ نی، تٔمِس آسہِ ووٚنمُت، نہ ژےٚ زٲے نہٕ کِہیٖنۍ۔ سُہ تہِ سُہ کُنُکھ نہٕ حظ۔ اِنصاف حظ، اِنصاف۔ ییٚمِس حظ گوٚژھ پَنُن بَچہٕ واپَس۔ ہے، مےٚ حظ ٲسۍ پنٕنۍ نیٚچوٗ، مےٚ حظ چھِ کمرٕ ترٛےٚ، بہٕ حظ کٕنہٕ تِمے۔ ترٛےٚ حظ، ترٛےٚ کمرٕ چھِم، ٹِنہٕ کمرٕ، بہٕ کٕنہٕ تِمے، بہٕ کٕنہٕ پکہٕ وَٹ۔ مےٚ دِیِن نیٚچوٗ، اگر یہِ تتھ قۭمتھ گژھٮ۪س تہِ کٕنِتھ۔ دوٚپ پونٛسہٕ رٔٹِن، مےٚ دِیِن حظ نیٚچوٗ، مےٚ دِیِن حظ نیٚچوٗ، مےٚ چھِنہٕ ضوٚرتھ کِہیٖنۍ۔ روزان؟ بہٕ حظ چھُس روزان نسلاپور پتٕلۍ باغ وَنان تَتھ۔ ڈل کالنی چھَم خانٛدارِنۍ، سۄ چھےٚ بسان تٔتھۍ، تٔمِس تہِ دیُت امراہِ خۄدا زٔمیٖن تَتہِ۔ یِمن 10 دۄہن ہووُ نہٕ تۄہہِ یِمن؟ ہے، ٹوٹل نہ حظ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ وَنان کیٛاہ ٲسِو، دَپان ٲسیا بٮ۪مار وٮ۪مار کینٛہہ؟ تھوڑا وَنان بٮ۪مار۔ تٔمۍ حظ چھُ پَتہٕ نٔیمہِ رٲژ حظ دیُتمَس پھُل راتَس دۄد 3-3 گٲنٛٹہٕ۔ دوٚپُکھ 3-3۔ مٲلِس دۄد تہِ دِوان أمِس؟ نہ حظ نہ، مےٚ دیُتُس پانَے ڈَبہٕ بَنٲیِتھ، موج نہ حظ ٲس نہٕ ییٚتہِ۔ تُہۍ ٲسِو بَناوان، اَندَر ٲسِو نہٕ ترٛاوان؟ اَندَر نہ حظ ٹوٹل کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ مطلب، تۄہہِ منٛز کانٛہہ تُہُنٛد رِشتہٕ دار، باقٕے کانٛہہ ترٛووکھا؟ نہ حظ، أسۍ ٲسۍ زٕے، أسۍ ٲسۍ زٕے بٲژ ییٚتہِ 15 دۄہَن۔ دۄن بٲژَن ہوو نہٕ تۄہہِ وُنیُک تام؟ ہے، کِہیٖنۍ نہ حظ، کِہیٖنۍ نہ حظ۔ آز کٔژِ دۄہہِ گُزرے یہِ تہٕ مطلب کٔژِ دۄہہِ چھُ؟ یہِ چھُ راتھ 12:30 بجے راتھ، 12 بجے راتھ دِوان مےٚ مٲر۔ شامَس حظ کِنہٕ دۄہلہِ؟ نہ حظ، شامچہِ 12 بجے راتھ بیڈ شیٖٹَس ؤلِتھ تَتھ بیڈَس حظ، بیڈَس آسان تَلہٕ، تَلہٕ آسان سُہ بیڈَس سُہ پردٕ، تٔتھۍ حظ دِتِم گنٛڈ کٔرِتھ 10-20۔ نہ حظ، صُبحُک تانٮ۪تھ، صُبحُک تانٮ۪تھ۔ ییٚلہِ مےٚ صُبحٲے اوٚن سرٛان وول، مےٚ اوس، مےٚ دِیہِ تہٕ ییٚمِس کرٛیٚہنہٕ منٛز ٲس میٛانہِ بَکہٕ وَچہِ دِتہٕ سرٛان۔ ییٚلہِ تَتہِ ووٚنُن، دوٚپُن، "یہِ چھے نہٕ بَکہٕ وَچہِ کینٛہہ، یہِ چھے کوٗر۔" مےٚ دوٚپُس، "یہِ تہِ چھےٚ کٲنٛسہِ مٲلۍ سٕنٛز، یہِ کَنہِ اوٚن گۄڈٕ دَفعہ، پَتہٕ وٕچھٕ بہٕ میون نیٚچُو کَتہِ تھووَن۔" مےٚ حظ ووٚن یِمَن، مےٚ دوٚپُس، "میون نیٚچُو کَتہِ تھووُن؟" اَتہِ حظ ژوٚل ڈاکٹرٕے ستہٕ منٛزٕ۔ سُہ حظ ژوٚل أنٛدی پٔتۍ کِنۍ کمرٕ منٛز۔ مےٚ اوس نیٚچُو، دوٚپمَس، "نیٚچُو میون دِ، بہٕ دِمَے رۄپیَس 3 لَچھ، 4 لَچھ، اگر تِتسٕے ژےٚ کوٗتاہ تیوٗتاہ گُزارٕ چھُ۔" نۄمَن حظ دیُت نہٕ نیٚچُو میون کِہیٖنۍ۔ نۄم حظ کھیٚیے مےٚ سۄ، مےٚ حظ دِتُکھ ڈِسچارٕج زنانہِ، سۄ تہِ حظ ژٔٹہم، سۄ تہِ حظ ژٔٹہم، سۄ تہِ حظ ژٔٹہم، سۄ تہِ حظ ژٔٹہم۔ ڈِسچارجی یٲژ ٲسٕم موٗجوٗد، سۄ تہِ ژٔٹہم، فایل ٲسٕم۔ تٔمِس ناو ڈاکٹر ناصر، دوٚپُکھ، "یہِ چھُ یَتھ پٮ۪ٹھ۔" مےٚ اوس چلان زنانہِ، ییٚتہِ کُے علاج، ییٚتہِ کُے علاج۔ بہٕ تہِ اوسُس نہٕ زنانہِ پکان 3 رٮ۪تن پانہٕ کِہیٖنۍ۔ مےٚ اوس تٔمِس کورٹ کیس اوس تٔمۍ کوٚرمُت مےٚ۔ مےٚ اوس، بہٕ پکے نہٕ سۭتۍ تہِ کِہیٖنۍ۔ مےٚ دوٚپُس، "ژےٚ کیٛازِ کوٚرُتھ مےٚ کورٹ کیس؟" ییٚلہِ بوٗزُم تٔمِس چھُ دود، بہٕ ووٚتھُس کھۄرناو اورَے۔ مےٚ حظ چھُ بٕڈٕ مول تہٕ بٕڈٕ موج، ژور بیٚنہِ، تِمن کٔرِتھ۔ مےٚ نہ حظ پوٚک نہٕ سۭتۍ کِہیٖنۍ۔ کٕہٕنۍ نہ حظ پوٚکُم نہٕ سۭتۍ خۄدایَس وَرٲے۔ یورٕ اوسُس نیران تہٕ خۄدایَس اوسُس آلو کَران، تورٕ اوسُس یِوان تہٕ خۄدایَس اوسُس آلو کَران۔ مےٚ اوس میٛانہِ خۄدایا، میٛٲنۍ زَنان تھاوُن صحت سلامت، میون نیٚچُو تھاوُن صحت سلامت۔ کَٹھ حظ تھٲیمَس، نیزٕ حظ تھٲیمَس۔ أڑۍ تہِ حظ چھِ وٕنہِ چَندسٕے دستگیٖر صٲبُن۔ مےٚ دوٚپ صُبحٲے گژھٕ مُقدوٗم صٲبُن، گژھٕ صُبحن تٔمِس تھاوِ نیزٕ۔ دوستو، مےٚ چھُ اُمید تۄہہِ آسہِ وٕچھمُت ویٖڈیو کلِپ فُل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سمجھ اَتھ ویٖڈیو منٛز۔ دوستو، کیٛاہ حظ چھُ آمُت پیش دوستو؟ دوستو، پنٕنۍ پنٕنۍ راے دِیِو کمنٹ سیکشنس منٛز ضروٗر دوستو۔ بیٚیہِ ؤنۍزیو یِمن سۭتۍ کیٛاہ پزِ کرُن، تُہنٛز راے چھِ ضروٗری دوستو آسان پاے کہِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ دوستو۔ چلو، پنٕنۍ پنٕنۍ راے دِیِو کمنٹ سیکشنس منٛز ضروٗر دوستو۔ اگر بیٚیہِ تہِ کانٛہہ اپڈیٹ اتھ بارس منٛز دوستو، سُہ کرِ ییٚتھۍ چینل پٮ۪ٹھ اپلوڈ، تُہۍ تھٲیِو سون چینل سبسکرایب کٔرِتھ دوستو۔ چلو، مِلو بدل کُنہِ ویٖڈیوس منٛز، اجازت، السلام علیکم۔